چھا وُنہِ شۄنٛگتھٕے؟ ہتو، ہو، تھوٚد وۄتھو۔ ہو، تہ وۄتھ تھوٚد، تو گوٚو یو گٲلۍ۔ تھوٚد وۄتھ، تھوٚد۔ تُہۍ میٛانہِ کھۄتہٕ۔ اما ییٚمِس کوٚت گوٚمُت کَلہٕ؟ خۄدایا رحم کر۔ آے مول ژےٚ تُلُتھ ٹٮ۪نشن، ژٕ چھُکھ نہٕ شۄنٛگنَے دِوان۔ او، گاشے آمُت۔ ہتو 3 بجے دُچہِ گاشہِ ترٛٹھ پیٚیہِ وقتا تہِ آو لوٗس۔ آو۔ مےٚ آو لٔج تۭر، بہٕ ہا گوس ختم تٔتھۍ سۭتۍ۔ مےٚ دِتو کانٛگٕر، کانٛگٕر دِتو۔ تو مےٚ ہا لٔج پانس تۭر، مولو ژےٚ دِنی کانٛگٕر۔ مےٚ دِیِو کانٛگٕر، مےٚ لٔج تۭر، دِیِو کانٛگٕر، مےٚ لٔج تۭر۔ آے دِیِو خۄداے، کانٛگٕر۔ ٹٮ۪نشن تُل تٔمۍ۔ بہٕ ہا موٗدُس تۭرِ سۭتۍ، مےٚ دِتو کانٛگٕر، بہٕ ہا گوس ختم۔ بیٚیہِ وَن تہٕ مےٚ اکھ کتھا۔ ہتو، نوٚو ژےٚ چھُے ژِنہِ ہانٛگُر بنیومُت نوٚو، تَلہ پننِس یَتھ بٕتھِس کُن وٕچھتھ۔ کاوو اَتھ بٕتھِس کُن وٕچھتو۔ کاوو چھُے بنیومُت کاو۔ ژِنہِ ہانٛگُر چھُے بنیومُت، تَلہ پننِس بٕتھِس کُن دِ نظر۔ نو، مےٚ کیٛاہ، بہٕ سلمان خان ہیوٗ چھُس آز۔ ہتو، ژےٚ چھُے مَلہٕ سۭتۍ نانا پاٹیکر بنیومُت۔ وۄتھ، وۄتھ کر سرٛان، وۄتھ۔ اکھ پھُٹو چھُے مَلہٕ مگر چرسی وٕچھنی، تِمو تُلی چرسی کِلوٗ تُلی چانہِ جسمہٕ پٮ۪ٹھ، بوٗزتھو؟ ہتو، ژےٚ چھے یاداشی گٔمٕژ۔ کیٛاہ حظ؟ نو، مےٚ یَوَے کوٚر سرٛان۔ کرو کوٚرُتھ یَوَے۔ یَوٕ ہاو ییٚلہِ تٔمۍ دوٚپمُت ییٚمِس ماسنہِ ماز، ییٚلہِ ماز بٲگراونہِ گٔیاوُس۔ ہتو نو، سۄ ٲس بٔڑ یہِ، تَنے 8 رٮ۪تھ گٔے، تَنہٕ اوس یَوَے پیٚیہِ یا کاژٕ تٮ۪مبَر، تَنے گٔے 8 رٮ۪تھ۔ ژےٚ چھِ 8 رٮ۪تَن ہُنٛد سرٛان کَران، مےٚ دوٚپ ییٚتہِ کیٛاہ آسہِ گانٛد یِوان یَتھ کَمرَس، یہِ چھو چٲنی یہِ پھَکہٕ گانٛد ییٚتہِ یِوان۔ تو مولو، ژٕ آسہِ مےٚ پھَبٕکۍ پٲٹھۍ دونان۔ وۄتھ کر سرٛان، وۄتھ سرٛان کر، مالو چھُے کھوٚتمُت، وۄتھ کر سرٛان۔ نو، تَتہِ نے وضوٗ کَرنَس صُبح آب تہٕ بہٕ کُس سرٛان کَرَے؟ وۄتھ تَتہِ چھُ آب، وۄتھ کر سرٛان، وۄتھ۔ ہو مولو، بہٕ نا کَرَے۔ وۄتھ کر سرٛان۔ بہٕ ہا کھسَے جِمہٕ۔ وۄتھ ژٕ نا کھسَکھ جِمہٕ۔ بہٕ چھُسے بیٚیہِ وَنان لاش کھسی جِمہٕ۔ تا دَپُے نا، وۄتھ تھوٚد۔ وۄتھ کر سرٛان، دَپُے نا سرٛان کر۔ مَلو چھُے کھوٚتمُت، وۄتھ پھَکہٕ گانٛد چھِ، وۄتھ، وۄتھ۔ تُلِو، تُلِو۔ وۄتھ۔ ہتو میٛانہِ خۄدایو۔ نو مےٚ گاش سٲریو سوٗ پٮ۪ٹھ یِم ژھانٛڈان چھِ، سارے تَتہِ پَتہٕ ژےٚ ہاو۔ اَسہِ تہِ چھُے حسد میون۔ وۄتھ، وۄتھ، وۄتھ کر سرٛان۔ ژٕ مارکھ مےٚ، مےٚ چھُ پتہ۔ نو ژےٚ چھُتھ کانٛگڑِ دُکانٕے ترٛوومُت ییٚتہِ۔ واے خۄداے۔ یہِ گوٚو دَفَس، نیر، نیر۔ خۄدایا رحم، خۄدایا رحم۔ کرٛیالَس تہِ آسن نہٕ گرِ ییٖژٕ کانٛگڑِ، ییٖژاہ میون نیٚچوٗ تَپان چھُ۔ گاش سورُے مےٚ سوٗر، أسۍ یِم ژھانٛڈان ژھانٛڈان۔ جانہٕ مرگ، مےٚ چھِ پَے یہِ دی ژےٚ فِکر نہٕ سرٛان کیٛاہ، بہٕ کرناونہِ یہِ پانے، ٹھٔہر، أمِس تارٕ بہٕ سمجھ۔ مولو! بہٕ گرا۔ بہٕ وَسَے وٕنۍ یوٗرۍ، بہٕ کَرے أتی گاڈٕ کَرٕ۔ اچھا، گرا، گرا۔ مےٚ چھِ پَیی جانہٕ مرگ نیرِ سرٛان کرنَے۔ بہٕ تارٕ بہٕ ییٚتھی سمجھ۔ کوٚرتھو؟ مےٚ کوٚر۔ کَتہِ کوٚر؟ ہتو بَبنہِ کَپرِ منٛز کوٚرُم۔ تَلو کَتہِ؟ نو ژےٚ چھُے سورُے پان خۄشِک۔ کَتہِ کوٚر؟ اَژھ، کر سرٛان۔ وۄنۍ کیٛاہ؟ اَژھ، کر سرٛان۔ وۄنۍ کیٛاہ گژھِ؟ وۄنۍ کیٛاہ گژھِ؟ اَژھ، اَژھ، اَژھ۔ اما میانہِ خۄدایا، گنٹہٕ ژۄمرے گٔے، اتہِ چھُنہٕ آوازا ووازا کِہیٖنۍ گژھان۔ یہِ ما ژوٚل دارِ کِنۍ تاونس؟ او، یہِ کتہِ آو؟ اتہِ چھِ آوازا کِہیٖنۍ، أمِس ما گوٚو کینٛہہ؟ پانہ مےٚ چھُ باسان، مےٚ چھُ دَیہِ ہِنٛدۍ پٲٹھۍ وۄنۍ دروازٕے پھٕٹراوُن۔ او، نِکریو۔ نِکہٕ۔ نِکریو۔ اما میانہِ خۄدایا، أمِس کیٛاہ بلہٕ بنیومُت؟ نِکہٕ۔ نِکہٕ۔ مےٚ باسان، أمِس چھُ شُہ لوٚگمُت شاید۔ نِکریو۔ تُہۍ میٛانہِ، یہِ نَے چھُنہٕ یَلَے گژھان، اما نبض چھُسا وۄتھان؟ نبضے چھُس، مگر قبض چھُس گوٚمُت شاید۔ نِکہٕ۔ یَتھ نسا اَندِ یِتھ کٔنۍ کِہیٖنۍ، اَتھ چھُ فِٹر اَنُن ضروٗری۔ بہٕ اَنہٕ یہِ فِٹر۔ نبض چھُ چلان، بہٕ اَنہٕ یہِ فِٹر گۄڈٕ رٔٹِتھ۔ سلام علیکم حٲج صٲب۔ کٕم حظ؟ تُہۍ کٕم؟ بہٕ حظ چھُس فِٹر۔ کُس نلکہٕ چھُو تۄہہِ کھولُن؟ ہے، نلکہٕ نہ حظ، مےٚ حظ چھُ نیٚچوٗ کھولُن، نیٚچوٗ حظ لوٚگ۔ پٔکِو حظ، بہٕ حظ کھولن، بہٕ حظ چھُس فِٹر۔ مےٚ کَریو فِٹرس فون، یِمو کیٛاہ بچہٕ کوٚٹ سوٗزمُت بہٕ حظ چھُس فِٹرٕے، پٔکِو حظ۔ ہے، یِم کٕم نفر چھِ ڈِپارٹمنٹ؟ پَکھ حظ، بہٕ حظ چھُس فِٹر، پَکھ حظ۔ ہے، فِٹر تَتھ پیٚیہِ، مےٚ کَتہِ چھُ ییٚتہِ گٮ۪وُن، مےٚ حظ چھُ نیٚچوٗ کھولُن۔ یہِ کیٛاہ حظ چھُ؟ اما یہِ کُس چھُ اَتہِ؟ أمۍ سۭتۍ یہِ بھگوان ہیوٗ بنیومُت، مگر یہِ چھُ سمارٹ زبردست۔ کٔڑِو حظ جلدی سامان، یہِ حظ گوٚو ختم، مےٚ حظ مےٚ نیٚچوٗ، کٔرِو سامان جلدی، ژھٕنِو کھوٗلِتھ جلدی۔ ٹھٔہرِو، مےٚ حظ درٛاو گۄڈَے پَنُن سامان، رُکِو اَکھ سیکنڈ حظ۔ تِمن اوس نا تَتہِ ڈِپارٹمنٹَس منٛز کانٛہہ مٔہنِو واتان، تِمن سوٗزُکھ ژٕ۔ کھوٗلِو نا جلدی، ژیر بہٕ حظ کھولان، گۄڈٕ ؤنۍ تو مےٚ حٲج صٲب بہٕ کِتھ چھَس؟ کر سامان جلدی، ژیر وۄنۍ مَرِ۔ رٔٹِو حظ حٲج صٲب تُہۍ یہِ۔ تۄہہِ اوسوٕ نہٕ ییٚمہِ سامان ٹھیلہٕ ورٲے کانٛہہ سامان ٹھیلہٕ تہِ۔ ہے، بہٕ اَمہِ کھۄتہٕ زورٕ کھولان پانَے۔ أکیٛاہ حظ گوٚو حظ یَتھ؟ رَٹ سا، رَٹ سا، رَٹ سا۔ أمِس چھِ باشہِ زالنہِ گۄڈٕ، اَدٕ گژھِ ٹھیٖک۔ تھاو جلدی یہِ پوٚرُس اَندَس کُن۔ کر أمِس اَکہِ سایڈٕ تھپھ، وَلہٕ۔ یہِ تارون اَپور۔ پٔکِو حظ۔ مگر أمِس نَے شیرنٕے گوٚو۔ مےٚ باسان، ییٚمِس چھِ باشہِ جورا زالٕنۍ، أمِس چھِ یَلَے گژھان۔ ہے نہ حظ، مےٚ حظ چھُ سامان، مےٚ چھِ کٕم کٕم نَلکہٕ کھوٗلۍمٕتۍ تہٕ یہِ کُس مسلہٕ؟ کھولُن، کھولُن جلدی، دِس تیٚلہِ۔ کَتہِ چھُے سامان؟ مےٚ باسان، وُشنیرٕے دِمہوس۔ نہ حظ، سامان ہے چھُ سۭتۍ۔ تُل۔ تُل سا۔ پھُٹ، پھُٹ، پھُٹ۔ گوٚو یَلہٕ، گوٚو یَلہٕ، گوٚو یَلہٕ۔ آ، گوٚو یَلہٕ۔ یَتھ ترٛٲوٕس پٔتۍ مٕنہِ گاڑِ اَکھ۔ بس، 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 گوٚو یَلہٕ۔ گوٚو حظ یَلہٕ۔ وۄنۍ چھُکھا نِکا ٹھیٖک؟ مےٚ حظ وٕچھ گۄڈٕنِکہِ لَٹہِ یُتھ کیس، مےٚ چھِ وٕچھمٕتۍ لُکھ پاورَس لَگان، مگر نَلکَس وٕچھ مےٚ گۄڈٕنِکہِ لَٹہِ یُتھ نفر لوٚگمُت۔ مے چھِ غلطی، مے دوٚپ أمِس سرٛان کر، وۄنۍ وَنَس برابر، وۄنۍ کرناوَن خانٛدرٕ وِزِ، توٚتام کرناوَن وۄنۍ سرٛان۔ ؤلِو حظ حٲج صٲب، دِیِو اَتہِ۔ کیٛاہ؟ بخشش۔ تہِ کیٛاہ گوٚو؟ او، کۄس بخشش؟ بخشش دِمہوے۔ بخشش۔ وۄنۍ کیٛازِ آیَکھ بیٚیہِ؟ بہٕ حظ نِمہٕ پَنُن ڈُپٹہٕ، مےٚ حظ گوٚو ڈُپٹہٕ مٔشِتھ۔ ہتو تاوَن زدو، ژےٚ شوہوسٕے لوٚگمُت، ژٕ کَپٲرۍ گوٚوُکھ یَلہٕ؟ ہتو یہِ منٛگان پونٛسہٕ، أمِس چھا پَے أسۍ کٔمِس چھِ کٕمَن چھِ پونٛسہٕ منٛگان؟ مگر سیٚزر کوٚرُس نا۔ آو نَتہٕ کیٛاہ، بیٚیہِ دُبارٕ یی یور۔ مگر یہِ کیٛاہ فِٹرا اوس؟ اَتے مےٚ بدلٕے فِٹرا تھوٚمُت، مےٚ نا یُتھ فِٹرا زِندگی منٛز نہ وُچھمُت۔ آو یہِ چھُ ہیلو، آب تہٕ پانی، ہیلو، تولیا تہٕ دٲے، یہِ کیٛاہ گوٚو؟ یہِ کٕمو کٕمو نفر چھِ لٔگۍمٕتۍ یِمو ڈِپارٹمنٹَس منٛز نا؟ آ، دٮ۪ماغ کوٚرُن خراب۔ اَکھ کوٚرُس نیٚچوِس شُر، بیٚیہِ دِتِکھ پٲزار۔ زمانہ بڑا خراب ہے۔ السلام علیکم۔ ژٕ آیکھے بیٚیہِ؟ بہٕ حظ آیَس یہِ پنٕنۍ چینل سبسکرایب کرناونہِ۔ السلام علیکم دوستو، اَسہِ چھِ اُمید تۄہہِ آسہِ سون ویڈیو واریاہ پسنٛد آمُت۔ اگر تۄہہِ یہِ سون ویڈیو پسنٛد آو، لایک کٔرۍزیو، کمنٹ کٔرۍزیو، شیئر کٔرۍزیو، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب، یَتھ زَن ناو چھُ اصلی ڈرامہ باز۔ السلام علیکم۔ لوٚگ سُہ پٔتۍ کِنۍ۔ 18، 18۔ مےٚ دِیِو پَنُن ڈُپٹہٕ۔ نیر۔